پانٛژَن پرٛژھُتھ ژےٚ آے۔ یِمن گوٚو ٹیٚٹھۍ دامہ دیُن، کَرٕنۍ رفع دفع۔ اَدٕ حظ، ییٚتہِ چھُ کوٚنٛڈ کرُن۔ گۄڈٕ وٕچھو یہِ ڈرامہ۔ تُہۍ تہِ وٕچھِو، بہٕ تہِ وٕچھو۔ ٹھیٖک چھُو؟ گۄڈٕ ترٛاوٕ بہٕ یَتھ ٹایپَس سُچ یَلہٕ۔ ہتہٕ حظ، نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ ترٛٮ۪ن دۄہن ؤسِتھ۔ کِتھ پٲٹھۍ وَسہٕ؟ ہتہٕ حظ، مےٚ حظ وٕچھ 6 رٮ۪تھ آز یَتھ کیسَس لڑان۔ یَتھ حظ واتہِ نہٕ پروردگار أزۍ اَنٛد۔ ییٚتہِ حظ چھُ شبیر ژپلہِ نیُن خانٛدر کَنٮ۪ل گنس نیٚچوِس۔ آ، وَلہٕ حظ، پتہٕ حظ وٕچھو اَمہِ پتہٕ کرہوکھ نِشٲنۍ۔ وۄنۍ کُس حظ ٹھیپ چھَو تُہۍ، کیٛاہ گوٚم، کیٛاہ گوٚم؟ کینٛہہ چھُنہٕ پرواے۔ تُل حظ، بیٚہہ حظ رۄبَس حوالہٕ۔ مےٚ نہ حظ کٔرۍ زِ دۄن دۄہن فون۔ خبر یہِ گنہٕ تہِ چھُ نوٚن، یہِ کیٛاہ اوٚن گنہٕ؟ اَتھ رَس۔ کیوں چھی؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ تَلہٕ اَتھ رَس۔ گنہٕ مٲر دِ سا۔ کیٛاہ گوٚو؟ گرب دہ۔ کُس تاو وۄنۍ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ وۄنۍ چھُم ژَلان سَتہٕ سَتہٕ شَرٕ۔ یہِ کیٛاہ چھُ بیل توٚمُل وۄنۍ اَنان؟ شبرا گوٚو یو یی۔ کیٛاہ گوٚو؟ اَز چھِ بوٚڑ دِمو اَسہِ وۄنۍ مامہٕ۔ شبرا گوٚو یو۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اوے۔ یہِ کیٛاہ اوٚنُتھ؟ توٚمُل۔ ہتہٕ حظ، یِم کِس توٚملَس 3 کِلوٗ، یِم کُس پوشنَے ژےٚ؟ اَہنہِ، وۄنۍ کیٛاہ گٲڑۍ اَنا؟ ہتہٕ حظ، پٔتۍ کِنۍ چھُ یوٗت عیال، مامَن، پۄپھَن، ماسَن پرٛژھُتھ ژےٚ آے۔ یِمن گوٚو ٹیٚٹھۍ دامہ دیُن، کَرٕنۍ رفع دفع۔ اَدٕ حظ، ییٚتہِ چھُ کوٚنٛڈ اوس کَرُن، بانَن کینٛہہ اوس، یہِ چھُ سورُے مے پٮ۪ٹھ۔ آ، وۄنۍ کیٛاہ بٕے کَرٕ سورُے؟ آ، ژےٚ اَکھتُے ووٚنُتھ، دوٚپُتھ مےٚ اَننووُے امریکہ پٮ۪ٹھ وازٕ۔ ہتہٕ حظ، وازٕ چھُ نیُن تہٕ بہٕ وَنہٕ یہِ، بَس پَکان ٲسۍ، 17 فون کٔرمَس۔ ژےٚ آے پَے کھَسوٕنۍ مےٚ جان۔ نہ سا کِہیٖنۍ۔ کِہیٖنۍ نہٕ، تُلِو اوکُن یہِ نہِ اَندَر۔ آ، وۄنۍ کٔرۍ زِ ہا پانَے یِمَن کٔنٛڈۍ پھَش۔ ہتہٕ حظ، کۭتِس حظ واتہٕ بہٕ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ بہٕ چھُس حظ مٔنٛزِم یورٕ ژےٚ کِنہٕ ووٚنُے مےٚ اَکے، 80,000 چھَکھ ژٕ ژھانٛڈان، 81,000 دِمَے ژےٚ بہٕ، وۄنۍ کَر ییٚتٮ۪ن ہیٚلٕپ۔ کینٛہہ چھُنہٕ پَرواے، أکہِ وازٕ تہِ آسہِ پَکان، خبر کوٚت ووت۔ کُنہِ چھُنہٕ نوٚنُے۔ کیٛاہ گوٚوُے؟ گَنہ؟ وعلیکُم السلام علیکُم۔ وعلیکُم السلام۔ یِہوٚے چھا؟ وۄستا وارَے چھُکھ ژٕ؟ دٔرۍ پٲٹھۍ، خۄش پٲٹھۍ۔ اَدٕ حظ یِہوٚے چھُے وۄستہٕ۔ ہے، تَلہٕ سا وۄستا، مہربٲنی کر، تَلہٕ سا لاگ پھَس۔ وَلہٕ حظ، اَتھ لَگہِ نہٕ کینٛہہ۔ اَتھ گژھِ جلدی۔ کر، کر جلدی، کر جلدی، جلدی کر۔ چاے کپ چینی حظ گۄڈٕ کیٛاہ آ، سۄے ماز تہِ گوٚو خراب۔ پَتہٕ چَمو۔ اچھا، تُل حظ، لاگ حظ ژٕ، لاگ حظ ژٕ، سُہ چھُ ژٕ کیٛازِ چھَکھ أمِس اورٕ یِمنٕے وَنان چاے؟ وۄنۍ پوٚژھ چھُنہٕ حظ؟ پوٚژھ کیٛاہ چھُ۔ گوٚو؟ بے رب دے، ژٕ تھوٚد۔ یِم چھِ پَتہٕ وٕرِ لارناوان تِم مَژھِ پھٔلۍ، یِمَے کھٮ۪وان چھِ گَنہ ژےٚ چھُے سورُے۔ وَنان، بہٕ چھُس کُس تاوَن پیوٚو مےٚ، رَٹھ بے رب دے۔ نیر، اَژھ اَندَر، کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ دِ نظر، یہِ کیُتھ؟ وَلہٕ حظ، گۄڈٕ دِمے بہٕ أمِس چایہِ کپ۔ ہے وۄستا، اَسہِ چھا دۄہَس تَموکھٕے چیوٚن؟ نہ، تَموکھ آ، ژےٚ بہٕ تِلہٕ کیُہو اَننوتھَس۔ أتھۍ اوسُس نہ پرٛاران۔ چیوٚو حظ تَمٲکۍ دَم؟ اَہَن حظ۔ اچھا، ہے نا، ہے نا۔ بیٚہہ حظ ژٕ۔ گَنہ پٔژھۍ نہ چھِ نٔنی۔ پَکان آسن۔ کھوژنہٕ وَرٲے ترٛاو تیٖل، کینٛہہ چھُنہٕ پَرواے۔ اَہنہِ، اَدٕ کیٛاہ، اَسہِ چھُنہ تِلہٕ کیُہُر ییٚتہِ۔ کیٛاہ گوٚو، وۄنۍ چھُ یہِ آز تہِ ڈرامہ لاگُن؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ییٚتہِ چھِ خانہٕ تٔمِس نہ آسہِ اَٹھٕے، تٔمِس چھُنہٕ اَٹھٕے، وٕچھ۔ تَلَے ہیٚیہِ۔ ہیلو۔ ہیٚیہِ۔ اَہَن حظ، یہِ کیٛاہ حظ وارٕ کوٚر حظ لوگ ؤری ہیٚوراوُن۔ ہَتہٕ حظ کُس حظ مَزٕ سُہ فِضا، بیٚیہِ حظ کوٚر پروردگارَن دوٚر۔ اَسہِ حظ اوس باسان۔ تَگہِ یا کِنہٕ کِہیٖنۍ نہٕ، ہہ؟ تَلہٕ حظ۔ اَکھ مِنٹ، اَکھ مِنٹ، اَکھ مِنٹ۔ ژٕے لَگہِ ہَکھ جنٛگہٕ وِزِ۔ کیٛاہ اوس گوٚمُت؟ بہٕ ہسا کَران۔ أمِس چھِنہٕ حظ کارٕچ پَتہ۔ کیٛاہ؟ ترٛاو حظ مۄکلاو، تیٖل۔ ہو، مۄکلاو ترٛاو تیٖل، تیٖل۔ لُکہٕ ہُنٛد تیٖل۔ أمۍ ترٛاو أتھۍ پٮ۪ٹھ 4-5 لیٖٹر۔ تِم دیٖگچَن، یہِ ہسا یہِ کوٚنٛڈ کٔرِتھ۔ گَنہ۔ تُلہٕ شبرا، زول او زول ہے شبرا۔ مَتہِ بارو کیٛاہ گوٚو بے رب دے؟ اَہَن حظ، چاے، ژیر گوٚو۔ چاے ہا چھِ، تَلہٕ سا چاے کَپا اَکھ زٕ بَناو۔ کیٛاہ حظ گوٚو نہٕ وُنہِ چے؟ سۄ چاے لَگہِ نہٕ کینٛہہ، سۄ لَگہِ ہۄس چاے۔ ہۄس چاے، اَن چاے موٚٹھ اَکھ۔ سۄ تہِ لَگہِ نہٕ کینٛہہ، سۄ کیٛاہ؟ ہَتہٕ حظ، سۄ چاے نہ چھِ ژھانٛڈان، یہِ چھِ ژھانٛڈان۔ نَقٕد، نَقٕد۔ کیٛاہ حظ گوٚو؟ نَقٕد ہا؟ آ۔ زَن حظ چھُ اَکی خانٛدر کوٚرمُت، پانہٕ چھِنہٕ شےٚ کٔرمٕتۍ، ژےٚ آے پَے لوسوٕنۍ جوٲنی۔ کَر حظ جلدی، وَلہٕ حظ دیگَن یہِ حظ گٔے سورُے یوت یَپٲرۍ۔ تُل سا، تُل، تُل۔ وٲژ، چاے وٲژ۔ یہِ تھاو بہٕ پننِسٕے بٔٹوَس منٛز نا۔ نہ، نہ، بہٕ دِمَے ژےٚ۔ یہِ گژھِ میٲنِس منٛز۔ مےٚ تھوٚو نا یہِ اَکہِ چَندٕ منٛز تھوٚو۔ یَپٲرۍ حظ گَنہ۔ موس یہِ کَران، وٕنکیٚنَس چھِ یہِ ہسا یہِ شروٗعات۔ دِ سُہ کَر جلدی کَر، ژیر گژھِ۔ تُل سا پَتہٕ لاگ ژٕ دیٖگچہِ۔ اَتھ آیہِ نہٕ کِہیٖنۍ۔ کُس حظ تاوَن، یہِ چھِ حظ یہِ حظ پٮ۪وان سورُے شوٹھٕے ژٮ۪نٛدٕ دیُن، کیٛاہ گوٚم، کیٛاہ گوٚم؟ کَر وۄنۍ کیٛاہ سا؟ تُل سا۔ یہِ تھٲیزِ ژٕ حِسابَس چٲرِتھ۔ ہَتہٕ حظ 500۔ وَلہٕ حظ، یِم حظ کھسنی ہُمَن اَکھ۔ تُل، تُل، کینٛہہ چھُنہٕ پَرواے، تُل حظ، یہِ تھٲیزِ اَہَن حظ، دِ نظر۔ کیٛاہ گوٚم؟ یہِ نہ حظ گوٚو مٔنٛزِم یارَس، یہِ حظ گوٚو تاوَن۔ نہ، کینٛہہ زانٮ۪کھ نہٕ تٮ۪نٛگُل ترٛاوُن یَتھ۔ وۄنۍ چھُ تٮ۪نٛگُل، وۄنۍ کَتہِ، تَنہٕ کَتہِ اوسُے؟ تُل سا، تُل سا۔ کھٲلِو سا دیٖگچہِ، تُہۍ کَر ہۄتھ کٔنٛڈۍ پھَچہِ۔ اَہَن حظ، یہِ کِس درٛاو یہِ؟ یِمَن کَرناو کوٚنٛڈ، کَرناو یِمَن کوٚنٛڈ۔ یہِ دِ حظ نظر، کُس حظ تاوَن پانَے؟ تَلے جِگر یہِ رٔٹہٕ کُن۔ یہِ اَتھ منٛز چھِ پونٛسہٕ کینٛہہ، یِم ترٛٲیِتھ ژھٕنِو تہٕ یہِ ہسا یہِ۔ گَنہ! کُس یہِ تاوَن یہِ نا گوٚونَس مٔنٛزِم یارَس کَرٕنۍ؟ یہِ گوٚو مُصیٖبت کیٛاہ ژٕے چھَکھ نا وَنان آسان رِشتہٕ دار، رِشتہٕ دار۔ پَتہٕ کَتھ لَگن تِم؟ کم سے کم کٕہٕنۍ پَتہٕ اَنتا ییٚتٮ۪ن ژھُنتَکھ وٕرِ منٛز۔ پَتہٕ کیٛاہ، پَتہٕ کَتھ لَگن؟ دوٚپمَے مےٚ تھٲے لَچھ رۄپیہِ دَجہِ گٔنٛڈِتھ، ژےٚ آے پَے کھَسوٕنۍ جوٲنی۔ دوٚپ مےٚ نِن مہراز تہِ ژٕے، مہرِنۍ تہِ ژٕے، مےٚ ترٛٲیِو یَلہٕ۔ بہٕ کیٛاہ حظ کَرٕ تٔمِس ژَپلَس؟ سُہ حظ کھیٚیہِ کَنہِ تہِ تٔتھۍ، مےٚ حظ دِژ خٲلی مہرنہِ ہُنٛد سۄنہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ اے، رِشتہٕ دار اَتہِ مےٚ گوٚو یہِ حظ اَصٕل۔ سپیشل۔ وٕچھ حظ۔ موٚٹ پَہَن کھٲلِو۔ اَتھ کر، اَتھ کر یوٚتام برابر۔ ہہ؟ یوٚتام کر برابر۔ اَچھا، یوٚتام حظ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ مگر وَستہٕ تہِ چھُ کھٲلِتھ۔ اَصٕلے ووٚن نی۔ ہَتہٕ حظ وۄنۍ۔ بہٕ چھَس پَلوَسٕے بٔرِتھ، کیٛاہ گوٚو، کیٛاہ؟ نہ، رب کھار ژٕ، ربہِ کِتھ چھی نہٕ شِکس لت۔ رب کھار ژٕ۔ ہاو حظ، وۄنۍ یِنس بہٕ خبر کیٛاہ وَنکھ۔ سُہ کَتہِ چھُ یِوان اورٕ، آز یِنہٕ سُہ نٮ۪بر نیرِ۔ ہے، نہ، سُہ چھُ مَلَس بِہِتھ۔ اَدٕ حظ، تیٚلہِ چھُ ٹھیٖک، کیٛاہ گوٚو، کیٛاہ گوٚو؟ تٔمِس گٔژھ نہٕ نظر تہِ پورٕنۍ۔ گَنہ؟ مگر اَکھ کَتھا وَنَے۔ او شبیا! کیٛاہ گوٚو، ژٕ کیٛازِ یِم بارو دِوان؟ ژٕ کھیٛاوناوکھا شوٹہِ زہر؟ کُس تاوَن پیوٚو مےٚ؟ او شبیا! او شبیا! کیٛاہ گوٚوُے؟ ژٕ کیٛازِ یِم بارو دِوان؟ اہن، ییٚتہِ کُس کَرِ وۄنۍ؟ ییٚتہِ کُس کَرِ؟ ییٚتہِ چھُ اَسہِ مٲلۍ پَتھرَنٕے کَرُن وۄنۍ۔ ییٚتہِ ہمساے گَرَن۔ تَتھ ہے نامہِ نوٗر۔ او شبیا! او ٹیڈا کیٛاہ؟ وَلہٕ لَگیو مَلَس بیوٗٹھُکھ ژٕ، ژےٚ کھوٚتُے مَل واریاہ وۄنۍ۔ وَن سا۔ وۄنۍ کَر کٲم، سارِ یِم دیٖگچہِ۔ دیٖگچا؟ آ۔ یِم چھا کۄلہِ پٮ۪ٹھ نِنۍ؟ ہَتو وازَس گُنۍ لَگاوَے رَبہِ چپاتھو۔ وازَس نہِ۔ آ، سیوٚد وَنی نا وازَس نِش۔ نیر حظ وازَس نِش، نیر حظ۔ آ، پَگاہ چھی ژےٚ خانٛدر، ژٕ چھُکھ آز تٔمِس خانٛدارنہِ ویٖڈیو کال کَران۔ ژٕ وَن تہٕ مےٚ، یے ترٛٮ۪ن رٮ۪تَن گٔے دَپنہِ، یورٕ نَے نوٚنُے کانٛہہ۔ ہَتہٕ حظ، یہِ چھُ تُہُنٛد شوٗب۔ گَرَن پرٛژھ بہٕ ڈایَن۔ تَلہ گَنہ، یہِ نِیَکھ میون ہُر اُکُن، کیٛاہ گوٚوُے؟ مےٚ دوٚپ، یہِ چھُ یَتھ منٛز ہَتہٕ گٔنۍ۔ تھاو حظ وۄنۍ۔ پَپَے چھِ ژَلان ٲس منٛز نیٖرِتھ۔ ہے وۄستا، یِم مَژھِ وٲلۍ کَر یِن؟ مےٚ چھا پَے تِم کَتہِ تھٲیِو گولہِ؟ ہاں، وۄنۍ چھا پَتہ، وۄنۍ کیٛاہ کَرو؟ مےٚ باسان، اَسہِ چھُ پانَے ژیٹُن۔ ہَتہٕ حظ، کُس حظ ژیٹہِ؟ مےٚ حظ چھِ یَتھ ۂژِس فریکچر، ترٛاو حظ تامَے چِلِو۔ ہے، وۄنۍ کَر مہربٲنی۔ وَلہٕ حظ وۄنۍ۔ پَکَن حظ ٲسِن، لوٗٹھ چھا یوٗت؟ آرمی۔ مالک، بس بہت ہو گیا، آج تو اس بات کا فیصلہ کر ہی ڈالتے ہیں۔ کیٛاہ گوٚوُے؟ ژٕ کیٛاہ یہِ وَٹہٕ کھٮ۪وان؟ یہِ پٔژھۍ، یہِ پٔژھۍ۔ ہا بھائی، یِم کیٛاہ مَس ژیٹن؟ یہِ چھَکھ وعلیکم السلام، کیٛاہ حظ ٹھیٖک چھِو حظ؟ یہِ چھَکھ نا وٕچھان ہی پی، یِم کیٛاہ مَس ژیٹن؟ ہَتہٕ حظ کَر حظ ژھۄپہٕ، یہِ چھِ نٔو جنریشن۔ آ، رِستہٕ منٛز زَن درٛاو کی وال۔ ہَتہٕ حظ یہِ زَن پھَلوٕے گوٚمُت، تیٚلہِ حظ وَستہٕ یہِ دیُن ؤری دٲرِتھ۔ بایا، گۄڈٕ یہِ ٹِنہِ کٔرِتھ۔ کیٛاہ گوٚوُے؟ نہ، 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 بہٕ کیٛاہ رِسک تُلہٕ؟ سٹایل چھُ۔ کیٛاہ؟ یِم ہے ژھیٚنمٕتۍ، یِم ہے زَن روڈِ أسۍ ہے جِم کرنہِ۔ جِم، اصلی جِم چھُو تۄہہِ وۄنۍ۔ لٲگِو کامہِ۔ نیر حظ، نیر حظ۔ وۄستا، دِ یِمن ماز۔ پٔکِو سا، پٔکِو۔ دِ یِمن ماز جلدی۔ گۄڈٕ کر تہٕ مہربٲنی، گۄڈٕ أنۍ تو رُہُن۔ رُہُن ہا؟ رُہُن تہِ انناوو بہٕ وۄنۍ۔ ژٕ دِ نا یِمن ماز، دِ ژٕ تۄہہِ یِمن بیوٹی، تۄہہِ اَتہِ رُہُن۔ کیٛاہ گوٚوس؟ بہٕ چھَس کۄس تاونَس لٔگۍ۔ رُہُن تہِ انناوو۔ اَدٕ انناو تہٕ یہِ کَرٮ۪کھ کیٛاہ؟ کوٚت واتَکھ پَتہٕ؟ او شبیا! او ٹاٹھیا، وَن۔ آ، اگر ژےٚ خانٛدر، ژےٚ چھُیا میچہِ ترٛکھ؟ میچہِ ترٛکھ چھے۔ ژےٚ کیٛاہ گوٚوُے بیٚہہ؟ اگر أمِس خانٛدر کیٛاہ گوٚوُے؟ میچہِ ترٛکھ چھا سا؟ آز ہے چھُ نیوزی لینڈس میچ، وٕچھ بابا، آز گوٚو سنچری پٮ۪ٹھ، وۄنۍ کیٛاہ گوٚو اکھ رن؟ گنہ، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ دِیو۔ ژےٚ دِیا؟ شٲٹ دِژنم۔ شٲٹ دِژنم۔ اَن رُہُن ہوٚتٮ۪ن۔ تَلہ یوٗرۍ یہِ۔ رُہُن اَن۔ ما لاگُس۔ رُہُن اَنہٕ بہٕ۔ اَن ژٕ رُہُن، کیٛاہ ژٕ تَموکھ؟ آ، مےٚ ٹٮ۪نکیشن ووٚتھ۔ نیر۔ رُہُن کَتہِ آو؟ ہاں؟ کَتہِ چھُے؟ وانہٕ پٮ۪ٹھ۔ وانہٕ پٮ۪ٹھ آو کَتہِ؟ ہَتَے سوز أنِتھ۔ ہاں؟ کیٛاہ گوٚوُے ژےٚ أنٛدرٕ کَنۍ چھُنہ؟ گٔے شَڈ منٛز کَڑ۔ نیر، نیر۔ ہے، گنہٕ کاک۔ ہے، کر حظ جلدی وۄنۍ، ژیر گژھِ، یہِ گژھِ خراب ماز۔ ہے، کھیش چھُنہ ترٛاوُن۔ ییٚتہِ پَلو یِن بٔرِتھ۔ تۄہہِ کیٛاہ، تۄہہِ کَتھ ہے، تَل سا کھیش دِ۔ کھیش ہا؟ اَدٕ کیٛاہ؟ پھٲسۍ کٔمِس دِنۍ؟ ہے، پھٲسۍ کیٛاہ، اَسہِ تَلہٕ ترٛاوُن، اَسہِ ہے پَلو یِن بٔرِتھ۔ کر حظ جلدی، کر حظ جلدی۔ رٔٹِو تُہۍ، رٔٹِو۔ تۄہہِ چھُوا وُنہِ تماشہٕ؟ یہِ گوٚو ییٚمِس بیٛاکھ دِ۔ وۄستا، ژٕ ما سا چِکھ سبٕز چاے کپ، ژےٚ آے پَے لوسوٕنۍ جوٲنی۔ چاے پاے چھَم سبٕز، ییٚتہِ چھِ سلامت، سلامت۔ السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ اَدٕ حظ، ہَتہٕ حظ، تۄہہِ تہِ حظ، یہِ چھُو ساروی کھۄتہٕ بوٚڑ مُبارک کَنٮ۪ل منٛز۔ وَلہٕ حظ، اَژھ اَندَر۔ پرٛژھاو یی۔ کیٛاہ گوٚوُے؟ یہِ چھُ کَرُن، أمِس چھِ چاے چیٚنۍ۔ وَلہٕ حظ، اَژھ حظ اَندَر۔ وَلہٕ بیوٹی، ییٚمِس دِ پٔژھِس چاے کپ۔ تُہۍ کٔرِو جلدی۔ پَتہٕ کٔرِو تُہۍ دربار۔ ہاں۔ گۄڈٕ دِ مےٚ سِگریٹ بیٛاکھ۔ سِگریٹ؟ اَدٕ شاباش، ترٛےٚ نفر۔ ہاں، ژٕ ما اوسُکھ جِم کرنہِ؟ ژٕ اوسُکھ نا جِم کرنہِ؟ سۄ گٔے جِم أتھۍ تام۔ یہِ وۄنۍ چھِنہ کٲم، اَتھ چھِ لگان سِگریٹ۔ جِم وٲلِس لگہِ نا سِگریٹ؟ ہے، اَتھ نہ سا کَرُکھ کٲم۔ اَسہِ چھُ ڈایٹ سُے۔ وۄنۍ چھُ مےٚ شاباش، ہے، شاباش، یہِ حظ گژھِ خراب۔ سِگریٹ زٕ تہٕ چیٚیِو وۄنۍ۔ دۄن کیٛاہ کرو؟ ژٕ جِم وٲلِس پَزِ نہٕ۔ پَتہٕ ہا اَنہو ڈِو بوتل۔ مگر زیادٕ شُرۍ نہٕ پریشر کھسہِ۔ سُے کھوٚت، سُہ چھا وُنہِ کھسنَے؟ اگر رگ وگ پھٔٹی پَتہٕ کیٛاہ کرو؟ ییٚتہِ کُس تُلی پَتہٕ؟ پٮ۪ٹھ چھِ آز چھکناوان جِم۔ اہے، جِم وٲلِس لگہِ سِگریٹ۔ ہے، یہِ چھُ ڈایٹ اَسہِ۔ ڈایٹ چھُے۔ چیٚو حظ چاے کپ؟ اَدٕ حظ، اَدٕ حظ۔ ؤلِو، تٔرِو یہِ کُن۔ وَلہٕ حظ دِمو یہِ کُن چکرا وکرا تام، ییٚتٮ۪ن گژھِ نا بھیٖڑ لگہِ۔ وَلہٕ حظ دِمو نا نُن لِفافا اکھ۔ آ، تۄہہِ آیوٕ صُبحٲے۔ ہے صاحب، ہے۔ ہاں۔ دِمو نا نُن لِفافا اکھ، بیٚیہِ اَنو آب کُنہِ منٛز۔ نُن لِفاف تہِ اَنو، آب تہِ اَنو۔ کر جلدی، کر جلدی۔ جلدی، جلدی۔ شبیٖر کوٚت گوٚو؟ گوٚو، سُہ گوٚو ڈرٛیٖم الیونس میچ لاگنہِ کیٛاہ تام آے۔ شبیا! شبو! رَٹ سا آب، ہے۔ تَلے دومنہٕ تیٚلہِ ما ژےٚ کَر تہِ یہِ نٔر، بہٕ چھِ ہلاوَتھ وٕنۍ۔ کَڑِ میون نٮ۪بر، کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ چھِ دۄشوٕے مٲلۍ پٔترِ ہِوی۔ کُس چھُ تاوَن؟ کوٚت کیٛاہ آسہِ؟ ییٚمِس چھِ وَستہٕ زنٛگہٕ چھَلنہِ یَتھ۔ اَتھ گژھِ آسٕنۍ ٹٲٹھِس۔ بیٚیہِ چھِ تَمہِ کھۄتہٕ زیادٕ۔ پھوٚس کھوڑو مےٚ۔ او۔ ہے، کٔنۍ چھِ تہٕ اَکٕے أنمٕژ۔ اچھا، 40,000 ہٲرۍ أمۍ ڈرٛیٖم الیونس پٮ۪ٹھ۔ تہٕ کٲم کر آز، بَلاے لگے۔ اوٚنُم نہٕ آب، تۄہہِ اوسوٕ زیٚیہِ کَڑنَے، مےٚ اوٚن۔ وۄنۍ سا وۄستا، یہِ گوٚو یہِ مسالہٕ تہٕ۔ کٔنۍ چھِ تہٕ ژےٚ اَکٕے أنمٕژ۔ رَٹ نوٗن لِفاف۔ مَژھَس 15 کِلوٗ چھِ۔ کٔنۍ ہا؟ اَتہِ۔ ہتا یار، اورٕ چھُنہٕ کانٛہہ ذِمَے ہٮ۪وان۔ وۄنۍ کَرکھا تیٚلہِ کٲم، تیٚلہِ چھے مےٚ تِلہٕ پیٖنٛتِس کٔنۍ تہٕ ژیٖٹِو تٔتھۍ۔ کیٛاہ گوٚوُے؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ژےٚ کیٛاہ چھُے گوٚمُت؟ یہِ پَزِ؟ ہے، وۄستا آمُت کٕمَن چھُکھ ژٕ رَننہِ؟ ہے، وۄنۍ کیٛاہ ہتہٕ حظ بس نہٕ بہٕ، ہتہٕ حظ بہٕ چھُس دَپان، بہٕ کیٛاہ تاونَس لٔجِس ژےٚ آے یہِ تھٲیزِ یاد، پوسہٕ ہے۔ جوٲنی۔ ییٚتہِ حظ چھِ چپنہِ کھٲرۍ وسان۔ ییٚتہِ چپنہِ کھٲرۍ وسان اورٕ یورٕ۔ ژےٚ کیٛاہ دٔلیٖل چھےٚ؟ یہِ کیٛازِ تیز گژھان؟ ہے، نہ چھِ کٕنۍ، نہ چھِ کینٛہہ۔ ژٕ چھُکھ نا کامہِ آمُت؟ ژےٚ 800 رۄپیہِ چھی مَتھ ژیٹنَس۔ ہے، کٕنۍ دِ۔ بکواس کر بہٕ، وۄستا، یِمن ٲسۍ زِ ٹیپ تھاوان چٲنٛٹِس۔ یِم ٲسۍ زیٖر زیٖر کران۔ ترٛاو چِلمہِ۔ نیر، ترٛاو أسۍ۔ کَتھ مہٕ کر، کر کٲم۔ ہتہٕ پٔژھۍ ہے، تۄہہِ پانہٕ ؤنۍ چھِو لڑٲے کران، أسۍ کیٛاہ مَتھ؟ Subscribe now and press the bell icon. Never miss an update.